لَو، یَتھ تہِ کیٛاہ لَو کَر؟ ہے، یَتھ تہِ کیٛاہ لَو؟ ہے، یوٗتاہ چھُنہٕ پَتھر پیوٚمُت۔ ہے، یِمَن آیہِ رانٛگ نمبر تہٕ مےٚ یِن نہٕ۔ گرم تہِ چھُ، بَتہٕ تہِ چھُ پاگلا، مےٚ باسان ژٕ کیٛازِ چھُکھ نہٕ نوٚن آسان کُنی؟ ہے، آوُر ہا چھُس گرِ آسان۔ کیٛاہ آوُر پَتہٕ کیٛاہ، ژےٚ یوت چھےٚ کٲم، مےٚ چھِنہ آسان کٲم۔ صُبحَس ہا کَرو پارٹی وۄنۍ۔ ہے نا، صُبحَس نہٕ کینٛہہ، شامَن ہا۔ بہٕ نیرَے۔ کیٛازِ، ژےٚ کوٚت مےٚ چھے کٲم۔ رانٛگ نمبر آو، مےٚ چھُ باسان بہٕ کھَسہٕ پَتَے تھوڑی نظر، أمِس کٔمۍ کوٚر فون۔ ہیلو، السلام علیکم۔ اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ شُکُر الحمدللہ، تُہۍ چھِو ٹھیٖک؟ او خۄدایا، سۄ بَنے بیٛاکھ۔ اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ اَصٕل پٲٹھۍ۔ بیٚیہِ گَرِ چھا سٲری ٹھیٖک؟ سٲری اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ کَتہِ چھِو روزان؟ أسۍ حظ چھِ روزان ژوڈرِ۔ ہیلو۔ دوٚپمَے، أسۍ چھِ روزان ژوڈرِ۔ ژوڈرِ؟ آ، آ۔ باقٕے؟ بَس ٹھیٖک۔ اچھا، کٲم کیٛاہ چھِو کَران؟ بہٕ حظ پَران۔ کَتھ کلاسَس؟ ژےٚ ووٚنُتھ مےٚ آو یہِ۔ تہٕ وۄنۍ کیٛاہ وَنہٕ ہے؟ نہ، یہِ کُس اوس نہٕ؟ ہے، ژھۄپہٕ کر۔ ہیلو۔ اکھ منٹ کر لوٚت، اکھ منٹ۔ ژےٚ کیٛاہ پرٛاہ گوٚیو یہِ؟ گژھ۔ نہ، اگر ژٕ ہنا گژھ ییٚتہِ، نیر ییٚتہِ۔ یہِ آو رانٛگ نمبر، یہِ کُس؟ ییٚتہِ نیر، نیر یَپٲرۍ، نیر یَپٲرۍ، تھوٚد وۄتھ، تھوٚد وۄتھ، نیر یَپٲرۍ۔ ژےٚ چھی نہٕ تالیَس تہٕ یہِ کھوٚتہ مےٚ، نیر یَپٲرۍ۔ ہے خۄدایا، یوٗتاہ چھُس بہٕ پَتھر پیوٚمُت۔ ہے، یِمَن آیہِ رانٛگ نمبر تہٕ مےٚ یِن نہٕ۔ میٛانہِ خۄدایا، کیٛاہ گوٚو یَتھ وقتَس؟ مےٚ چھُ باسان، یِہوٚے ژَکھڑ کَڑٕ بہٕ وۄنۍ مٲلِس گَرِ۔ سُہ کیٛازِ چھُنہٕ مےٚ خانٛدر کَران؟ بہٕ رَٹہٕ مول وۄنۍ گَرِ۔ ہیلو۔ ہیلو۔ ہے، آیو یَپٲرۍ بمر گن تہٕ بہٕ ژاوُس اَندر۔ ہیلو۔ وَن سا۔ دوٚپمو، تُہۍ کیٛاہ کٲم چھِو کَران؟ دوٚپمَے، بہٕ چھُس پَران۔ مطلب، اگر کیٛاہ تام ٹاسکا ہِش اوس گژھان، تُہۍ ما چھِو کَران چھانہٕ کٲم؟ نہ، تِژھ کَتھ چھَنہٕ کینٛہہ۔ بہٕ ہیوٗ، نہ، بہٕ تَمہِ وِزِ چھُ آواز گژھان، تۄہہِ کیٛاہ چھُ یہِ؟ دوٚپمَے، بہٕ ہیوٗ پٔڑِن بَچہِ گژھِ ہے چھانہٕ کامہِ، ژٕ مہ بیکٕل۔ اچھا، تُہۍ ؤنِو مےٚ کَتھ اَکھ، تُہۍ ہیٚکِو پَنُن فوٹو سٮ۪نٛڈ کٔرِتھ؟ آ، ضروٗر، بے شک، ژٕ کیٛاہ وَنان، مگر ژٕ تہِ کٔرۍ زِ پَتہٕ۔ کٔرِو پَنُن فوٹو سٮ۪نٛڈ، بہٕ وٕچھو تُہۍ۔ ژٕ تہِ کٔرۍ زِ پَتہٕ، ہاں؟ آ۔ خۄدایا۔ پوٚز چھُ تٔمۍ شٲعرن ووٚنمُت، ییٚلہِ خۄداے دِوان، سُہ چھُ دِوان یٔڈ بٔرِتھ اَکے ساتہٕ گُتُل۔ ہیلو۔ ہاں، ؤنِو۔ آیوٕ؟ آ، آ، فوٹو، تُہۍ چھِو پٔزی یِمَے؟ آ، أسۍ چھِ یِمَے۔ مےٚ باسان، تُہۍ چھِوا مےٚ؟ ہے نا، ژےٚ کیٛاہ گوٚے؟ کیٛازِ کیوٗٹ چھُس ہے؟ مےٚ کھوٚت چکر ہیوٗ۔ چکر کیٛازِ کھوٚتُے؟ مےٚ چھُ باسان، تُہۍ چھِو نہٕ یِم۔ ہے نا، ژےٚ کیٛاہ گوٚے؟ یہِ چھُس بٕے۔ سمارٹ چھُس ہے۔ چلو، چلو، مےٚ آیہِ مٔمی وٕنکیٚس اورٕ، وَلہٕ پَتہٕ کَرو کَتھ، ٹھیٖک چھا؟ آ، ٹھیٖک چھُ، مےٚ ترٛٲوزِ اورٕ فوٹو۔ چلو، کہِ پَتہٕ گوٚو تُرُے۔ اَدٕ سا۔ شٲعر تہِ چھِ ٲسمٕتۍ، مگر کلاکار، ہاں۔ تِمو چھُ کتھا کتھا تھٲومٕژ ؤنِتھ، مگر مےٚ چھِ یِوان برابر ژٮ۪تس آز۔ وٕچھ، بِہِتھ کٔرِتھ۔ کیٛاہ ہو گوٚوُے؟ کیٛاہ ہو گوٚوُے؟ کیٛاہ ہو گوٚوُے؟ کیٛاہ ہو گوٚوُے؟ تَتھ گوٚوُے؟ دٔلیٖل کیٛاہ ہو گٔیی؟ مےٚ چھُنہٕ تران سمجھ، یَتھ وقتس گوٚو فان۔ گوٚو کیٛاہ؟ لُکن یِوان رانٛگ نمبر، وٕچھ مےٚ ما یِوان۔ تہٕ رانٛگ نمبر ژھٕنہِ مےٚ ترٛٹھ ؤلۍ ؤلۍ، ژےٚ کیٛاہ چھُے رانٛگ نمبرس کرُن؟ ہتہٕ دَنان پاکر بیٚیہِ کیٛاہ؟ تہٕ وٕچھو ترٛٹھ ؤلۍ ؤلۍ۔ عام تہٕ گامہ کران نیٚبرٕ کنہِ وارٮ۪ن منٛز لَو۔ ہتہٕ ژٕ لَو نہٕ کینٛہہ، مےٚ چھُ کرُن ہُہ لَو۔ کُس؟ ژٕ کران چھُ یُتھ ژےٚ چھُے کوٚرمُت بچپنس منٛز۔ تہٕ وٕچھو ترٛٹھ، بہٕ دِمہٕ ہا ژےٚ لَتھ دٲرِتھ، مگر اَتہِ مرکھ نا، اَتہِ مرکھ لَتہِ سۭتۍ، لَتہِ سۭتۍ۔ وۄنۍ کر تہٕ مےٚ کُنہِ جایہِ کینٛہہ، کر تہٕ مےٚ، بہٕ ہاوٕ موٚنٛڈٕے مےٚ واتان، مےٚ چھُ موٚنٛڈ مارُن۔ ژٕ مرکھ موٚنٛڈٕے، ژٕ مرکھ موٚنٛڈٕے۔ ہے، تیٚلہِ کرکھ نہٕ ژٕ کینٛہہ۔ نہ، کوٚتُک آے چھِ نہ، آے چھِ نہ۔ عام تہٕ گام کران لَو نیٚبرٕ۔ سُہ لَو چھُنہٕ مےٚ کَرُن۔ تیٚلہِ کُس لَو؟ گاسہٕ بیٚلہِ لَوا؟ محبت، محبت۔ محبت، بہٕ ژھٕنٕے لَتھ، پَتہٕ ییٚلہِ نَسَن تھوٚد۔ گۄڈٕ منٛدچھَکھ نہٕ ییٚتہِ نَسَن۔ اَتھ کیٛاہ منٛدچھُن؟ اَتھ کیٛاہ منٛدچھُن؟ اَتھ کیٛاہ منٛدچھُن؟ ترٛٹھ تَتہِ وۄنۍ۔ کیٛاہ منٛدچھُن چھُ؟ کیٛاہ منٛدچھُن چھُ؟ أمۍ مارییَس بہٕ تیٚلہِ، ہاں؟ أمِس کیٛاہ کَرٕ، مےٚ توٚر نہٕ سَمٕجھ۔ اے زوٗنی، مگر زوٗن کَتہِ آسہِ ییٚتہِ؟ سمارٹ سٹی یَلہٕ چھِ گٔمٕژ، سۄ آسہِ ژورٕ گٔژھمٕژ آیس کرٛیٖم کھیٚنہِ تِمَن رۄپیَن وُہَن۔ کیٛازِ؟ کِراے چھِ نَفرٕے۔ وۄنۍ چھِ پانَے دِنۍ نظر گۄڈٕنٮ۪تھ یہِ کیٛاہ خرٲبی کَرِ نیٚبرٕ کَنہِ۔ دِمہٕ بہٕ گۄڈٕ کَرِ نظر یہِ کیٛاہ چھُ کَران، یہِ ما کَرِ کینٛہہ خرٲبی۔ بہٕ تہِ نیرَس بہٕ وۄنۍ، وۄنۍ کیٛاہ کَرٕ؟ سٲری کَران عام تہٕ گام ییٚتہِ لَو۔ یِم چھِ اَنان فونَن پٮ۪ٹھ، مگر آز اَنہٕ بہٕ نیٚچوِس گَرٕ۔ گوٚبریا۔ تا گوٚبریا۔ ہو۔ ہتا یہِ کُس لاو اوٚنُتھ اورٕ؟ ؤسِو ترٛٹھ ؤلِو، ؤلِو، یہِ چھو لاو، یہِ لاو ناو کینٛہہ۔ تا ژےٚ کوٚرتھ بہٕ پاگل، بِہِو أتی۔ نیر نٮ۪بر۔ نہ، ژٕ وَن تہٕ مےٚ، یہِ چھا لاو؟ یَتھ سۭتۍ کیٛاہ لاو کَر؟ ہے، یَتھ سۭتۍ کیٛاہ لاو کَر تہٕ مےٚ وَن ژٕ؟ کُس لاو؟ ہتا یہِ لاو نہٕ کینٛہہ، ہاے میٛانہِ خۄدایہِ۔ ہتا وٲے، ہتا یہِ لاو نہٕ کینٛہہ۔ ہُہ لاو کیٛاہ چھُ محبت؟ مےٚ چھُنہٕ ضوٚرَتھ۔ مےٚ چھُنہٕ ضوٚرَتھ۔ اَژھ اَندَر۔ اَژھ اَندَر۔ اَژھ اَندَر، ؤسِو۔ گَرَے اَنیومَے لاو۔ گَرٕ اَنیومَے لاو۔ لُکھ کران لاو اَتھ سۭتۍ۔ لُکھ ہو لُکھ۔ ہتا لُکھ کیٛاہ چھِ لاو؟ اَتھ ہا وَنان وٕٹھٕنۍ، لاو وٕٹھٕنۍ۔ تو سُے چھُنہ ژٕ تہِ وَنان چھُکھ مےٚ چھُ کیٛاہ تامَتھ کَرُن۔ نہ، ژےٚ چھُے نہ کوٚرمُتُے پانہٕ ؤنۍ محبت۔ سُہ گوٚو محبت، یہِ عشق گوٚو بدلہٕ۔ ہتا سُے چھُس نا بہٕ تہِ ژھانڈان۔ محبت تہِ لاو چھُ ژھانڈان بہٕ تہِ۔ لاوَس منٛز چھا قٕسٕم، گاسہٕ لاو چھُ، کھسیٖل لاو چھُ، بیٚیہِ لاو چھُ۔ نہ، تِمن کیٛاہ اوس مےٚ کَرُن؟ مےٚ باسیٚو سُے ما چھُ ژٕ چھُکھ ترٛاوان گوٚبرَن، اَہَن مےٚ کیٛاہ اوس تِمن کَرُن؟ تُلو وۄنۍ۔ سُہ تہِ چھُ گوٚبنٕے۔ آز آو مےٚ سمجھ، بہٕ چھُس دَپان۔ او، ہتو، او، بہٕ ہنا چھُس أمۍ بدل۔ او۔ وۄنۍ ما ییٚمہِ سۭتۍ مےٚ یوٚتھن لَبہِ کھسان۔ محلہٕ گوٚژھ وۄنۍ تماشہٕ وٕچھُن، پَتہٕ گژھِ یِم محلہٕ دَپان، یِم چھِنہٕ مٲلۍ پٔتھٕر تہِ دَپان، یِم چھِ بٲے بارٕنۍ زٕ۔ مےٚ مہٕ کھار۔ تو بہٕ ہنا چھُس أمۍ بدلہٕ کانٛہہ محلہٕ۔ مےٚ چھُ، یِنہٕ بہٕ مۄنٛڈٕے مَرٕ، میون کَر کینٛہہ۔ مےٚ کیٛاہ؟ ہے، لُکھ کَران خانٛدر تہٕ بہٕ کَرٕ نہٕ۔ ہاں۔ نہ، أمۍ اوس کیٛاہ؟ اَن گاو، سۄ دِ تٔمسٕے۔ کُس؟ لاو دِ تٔمسٕے۔ کٔمِس؟ گٲو۔ نہ، نہ، گاوٕے۔ گاوٕ چھا؟ تَتھ کیٛاہ اوس مےٚ لاو؟ وَن تہٕ مےٚ اَکھ چیٖز گۄڈٕنٮ۪تھ۔ اگرے گام چھُ لاو کران وٕنکیٚس، کُل، مےٚ باسان کُل کشمیٖرس لاو کران۔ کَتھ سۭتۍ؟ أتھۍ سۭتۍ۔ ہتا اَتھ سۭتۍ نہ کینٛہہ، خۄدایہِ میٛانہِ۔ اَتھ سۭتۍ نہ کینٛہہ۔ تیٚلہِ کَتھ سۭتۍ چھِ تِم کران لاو؟ بس کھا ترٛٹھ ؤلۍ ؤلۍ، کُس لاو چھُ کران؟ وۄنۍ کھسہِ مےٚ نہ، ییٚلہِ ژےٚ کوٚرمُت آسہِ، ییٚلہِ بازر آسَکھ درٛامُت، ژےٚ نہ پَیی چھے نہٕ۔ وۄتھ، ہاں، وۄتھ نا تھوٚد، تھوٚد یا ووٚتھُتھ، نتہٕ کَتہِ چھُکھ بِہِتھ؟ نیر ییٚتہِ ہتا بہٕ پننُے پریشان گوٚمُت، گرمن أنۍ مٕتۍ تالہِ کِنۍ۔ آو ہا ژٕ وۄنۍ بیٛاکھ، مےٚ کر سا رِشتہٕ۔ ژےٚ نَے بَنی نہٕ۔ دَپا ییٚتہِ نَسا نیر کر کٲمہ کارا کُنہِ جایہِ۔ آز چھُ پونٛسَن سۭتۍ رِشتہٕ، آز چھُنہٕ چلان یِتھ پٲٹھۍ گرِ بِہِتھ یُس آسہِ تٔمِس بَنہِ رِشتہٕ۔ سُہ چھُنہٕ تورٕ ووٚتھمُتُے۔ یہِ مےٚ گرِ بِہِتھ ییٚتہِ نَسَن وَنان مےٚ کر رِشتہٕ۔ ہتا اَتہِ کَتہِ دِنَے؟ اَتہِ دِوان پونٛسَن آز رِشتہٕ۔ ؤژھِو ترٛٹھ ؤلۍ ؤلۍ۔ واے میانہِ خۄدایہِ، اگر مےٚ تٔمۍ تَمہِ دۄہ ژورَن نمبر دِژییو، بہٕ ما لگہٕ ہا نہٕ یِمَن لُکہٕ تَکَن، مےٚ ما پھٹہِ ہا یہِ عٲرق، مےٚ کَرِ ہا مول خٔجل زٔدی أنٛدرٕ۔ یہِ دِیہِ ہا مےٚ، أمِس وَنہٕ بہٕ، مےٚ کیُتھ ژھانٛڈ نیتھٕر تہٕ یہِ اَنہِ مےٚ اورٕ لاو۔ ہتا اَتھ اوس مےٚ نار ژھُنُن اَتھ لاوَس۔ اگر مےٚ تٔمۍ تَمہِ دۄہ نمبر دِژییو، فون اَکھ تہِ کوٚر نہٕ تٔمۍ، پَتہٕ مےٚ تٔمۍ سٕے نِش نظر سُہ کیٛاہ چھُ کَران۔ آ، کَتہِ لَگہِ مےٚ سُہ اَتھِ؟ پیٖنٛت کَرٕ ہا بہٕ تٔمِس۔ مےٚ چھُنہٕ یوٗر کُن، مےٚ چھُنہٕ فون کَرُن، فون، ہیلو، ہیلو لوگُن کَرُن۔ بہٕ ہن چھُ سورُے چانہِ لڑایہِ ہُنٛد۔ پَکھ مےٚ سۭتۍ۔ ژٕ یوٗرۍ آوُکھ آز؟ بہٕ آیوس یور چٲنۍ جاب رَٹنہِ کِنہٕ بہٕ آیوس یور ژےٚ وَننہِ؟ اَدٕ ژٕ آیوکھ ژھانٛڈنہِ گوٚبریا، پَکہٕ، پَکہٕ۔ بارٕ چھُ گوٚمُت، بارا۔ پاگل کوٚرتھا ژےٚ بہٕ؟ وَن مےٚ، مےٚ کَریو وۄنۍ لاوٕے۔ نہ، ژٕ وَن مےٚ اَکھ کَتھ۔ بہٕ چھُس مٲنِتھ مےٚ بَنیو نہ، مگر مےٚ تہِ اوس نا ضروٗری ہیلو کَرُن۔ یہِ چھُ مےٚ، مےٚ اوس نہ فون چلان۔ مےٚ کَتہِ اوسُے؟ ژےٚ یُتھُے بہٕ وٕچھتھ اَتہِ لوگُتھ ژےٚ ہیلو وَنہِ جانوٗ۔ تیٚلہِ چھَنہٕ مےٚ پَیی۔ ژےٚ چھُے کھۄٹھ۔ کٔمِس چھُ کھۄٹھ؟ نِیَس ژےٚ باغ۔ اورٕ اوسُکھ کھَسان کھٔتۍ آرام سان، مگر مےٚ کَتھ چھُکھ زالان؟ یور چھُکھ مےٚ یِوان زالنہِ۔ تہٕ بہٕ نا آوُس ژےٚ زالنہِ، مےٚ دوٚپ، نہ، اَتہِ کیٛازِ کوٚرُتھ تیٚلہِ ہیلو؟ مےٚ دوٚپ، یَوٕ پٮ۪ٹھ آوُکھ مےٚ اَتھِ، مےٚ دوٚپ، نظرا دِموے، لولَے چھُ وَنُن۔ نہ، اَتھِ کَتہِ یِمو کوٚروے، آوُ رانٛگ نمبر، کَران چھُ، وَن سا جانوٗ، بَتہٕ کھیوٚوتھا، چاے چیٚیتھا؟ اَہَن، بہٕ زَن وَنہٕ ہا، ہے، تُہۍ کٔرِو کَتٮ۪ن فون تہٕ بہٕ وَنہٕ مٲلِس مےٚ۔ ژٕ وَن مےٚ، ژےٚ اوسُے نہٕ یَتھ یہِ چھِ مےٚ شرمہِ ہٕنٛز کَتھ، ژےٚ کوٚرُتھ نہٕ مےٚ مدد۔ ہے، بہٕ وَنہٕ مٲلِس، بہٕ وَنَس مےٚ کَر زَنان۔ ژےٚ اوسُے نہٕ نصیٖبَس یہِ کھوٚتُے مےٚ۔ کُس؟ نصیٖبَس اوس نہٕ سورُے بِگڑووُتھ ژےٚ۔ دَپَکھ کیٛازِ؟ ژےٚ مےٚ ووٚنُے تَمہِ ساتہٕ مےٚ یہِ دِ نمبر مےٚ۔ ژٕ وَنکھ مےٚ تَمہِ ساتہٕ مےٚ ہاوٕ یہِ۔ دَفا گژھ ییٚتہِ، بارا، گژھ ییٚتہِ دَفا۔ مےٚ چھُکھ زال نِوان، دَفا گژھ ییٚتہِ۔ ہے، تیٚلہِ ژٕ کَڑ۔ ہے، ژٕ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ ہے، برادری، نار ژھٕن ما یِتھِ برادری۔ نار ژھٕن مےٚ یِتھِ برادری۔ أتی پٮ۪ٹھ ییٚتٮ۪ن نہٕ مٲلۍ سُنٛد جگہ کینٛہہ، ییٚتٮ۪ن میون، وۄنۍ چلہِ ییٚتہِ میون راج۔ مےٚ چھِ پتہ مےٚ بنہِ نہٕ وۄنۍ کینٛہہ۔ مےٚ باسان وۄنۍ کیٛاہ کرٕ بہٕ، ہاں؟ ہے، یِم کرن فون کتٮ۪ن تہٕ بہٕ کرٕ نہٕ۔ یہِ گوٚو تاوَن، ہاں، یِم کرن مےٚ مدد۔ یہِ کۄس برادری گٔے؟ پاگل کوٚرُس بہٕ یِمو۔ یِم گٔیا یار آسٕنۍ۔ او، ژےٚ کتھ پٮ۪ٹھ چھُ یہِ شور کوٚرمُت؟ گامو کوٚرمُت۔ ہتا، آو کھو ژٕ اورٕ بیٚیہِ، وۄنۍ وۄنۍ چھُے ژےٚ چوب ضوٚرَتھ؟ چوب ضوٚرَتھ، باقٕے۔ ہے، مےٚ تہِ بَنہِ۔ تہٕ زنٛگَن تَگہِ ہیوٚر بۄن۔ ژٕ گوٚکھا مول آسُن؟ ژٕ گوٚکھا مول آسُن؟ پانَے چھِ، پانَے چھِ۔ ژٕ اَنَکھ مےٚ کھٔسی لَو اورٕ۔ پانَے چھِ زنان۔ پاگل کوٚروَس۔ زنان۔ ہے، میٛانہِ حق کیٛاہ گوٚو؟ تۄہہِ چھُ بَنیومُت تہٕ پوٗرٕ پاگل أتھۍ زنانہِ قٕصَس منٛز۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ نہ، بَن نا۔ مےٚ تہِ خۄدایا بہٕ چھُس اِنشاء اللہ الرحمن کَرے یے۔ چلو، مےٚ تَر سَمجھ، سۄ چھا گَرِ؟ کۄس؟ سۄے میٛٲنۍ زنان کٔش۔ دَپ تہٕ ژےٚ توٚگُے نہٕ تٔمِس واتُن۔ کیٛازِ واتُن؟ مےٚ توٚگ تِمَن ہُہ۔ ییٚلہِ ژٕ تٔمِس واتہٕ ہا۔ کانٛہہ چیٖز ایویلیبل گَرَس بہٕ چھُس دَپان۔ گَرسٕے منٛز تھوٚو۔ ہتا ہو، دۄہ وَسی وُنۍ۔ بَس مےٚ کَتھ بوز میٛٲنۍ۔ بہٕ تھاوَتھ أتی چُکٲیِتھ۔ بوز کَتھ، کیٛازِ چھُکھ نہٕ بوزان؟ یِم میٛانہِ وٲنٛسہِ لونٛڈٕ چھِ، تِمو کوٚر خانٛدر۔ یا بہٕ روزٕ موٚنٛڈٕے۔ ہے، ژٕ وَن مےٚ مولا اَکھ کَتھ۔ ہے، تِم کَران رٲتۍ راتَس جانوٗ جِگر، یا بہٕ وٕچھ لَبَن روتلہِ۔ مےٚ یہِ گوٚو تاوَن۔ ہے، ژٕ وَن تہٕ مےٚ، یَوٕ تہِ کوٚرُم أکۍ فون، دوٚپنم فوٹوٗ ترٛاو۔ مےٚ دوٚپ، مول چھُم نہٕ کَران کُنہِ جایہِ صحیح۔ پانہٕ ترٛوومَس یورٕ فوٹوٗ، مےٚ ژےٚ کیٛاہ چھُتھ، یُتھ چھُس، تیُتھ چھُس۔ اگر کھوٚتُے پَسنٛد تہٕ تیٚلہِ وَن مےٚ۔ تٔمۍ ووٚنُم، دوٚپُن، فوٹوٗ 1000 ترٛاو۔ بہٕ چھُس دَپان، مےٚ اوسا مےٚ گنٛڈنہِ گژھُن کِنہٕ بُتھ وٕچھنہِ اوسُس بہٕ؟ نہ، تٔمِس اوسُے بدلہٕ چیٖز، تٔمِس اوس کٲشِر پٲٹھۍ تِم پَتہٕ کٕنٕنۍ، بوٗزتھا؟ نہ، کٕنہِ ہا کَتھ؟ پرٛیم کہانی چھُکھ نا ژٕے کشمیٖرُک۔ ہتا بِہو، مےٚ نا چھُنہٕ خانٛدر وانٛدر کَرُن۔ کیٛازِ؟ مےٚ گوٚو یہِ خانٛدرٕے ژےٚ، بہٕ مَرٕ موٚنٛڈٕے۔ تَو نیر ژٕ مَرَکھ یِہوٚے ہوٗن ہیوٗ، ہوٗن ہیوٗ مَرَکھ کُنہِ جایہِ۔ مےٚ چھُکھ ژٕ اَنُن پَتہٕ لاسٹَس پَتہٕ یِتھَے پٲٹھۍ نَکھ دِتھ بۄہرِ منٛز۔ بہٕ تہِ نیرَے وۄنۍ۔